آز تہٕ صُبح پٮ۪ٹھ گٔے تقریباً 38، 39، ٲدۍ اوسُس بہٕ اکھ نیوٗز پران، 38، 39 گٔے شہیٖد، کۭتۍ تام ہتھ گٔے زخمی یِمن تازٕ حملہٕ یِم گٔے آز۔ اور ایران کوٚر کلیئر، ییٚمہِ مُلکہٕ پٮ۪ٹھ مےٚ حملہٕ گژھِ، بہٕ کرٕ تتھ مُلکس حملہٕ۔ گۄڈٕنیُک ٹارگیٹ آسہِ مےٚ بیس، چوٗنٛکہِ یِمن مُلکن منٛز چھِ امریکن بیسز، مےٚ چھُ کرُن بیسن پٮ۪ٹھ حملہٕ۔ امریکہ چھُ اتھ بدل پٲٹھۍ نِوان کہِ یہِ چھُنہٕ مےٚ پٮ۪ٹھ گژھان حملہٕ کینٛہہ، یہِ چھُ تۄہہِ پٮ۪ٹھ گژھان حملہٕ۔ گوٚو سعودی عربس ییٚمہِ ساتہٕ یی وننہٕ، ژےٚ پٮ۪ٹھ گوٚو یہِ حملہٕ، در حالانکہ حملہٕ کتھ پٮ۪ٹھ گوٚو؟ امریکن بیسن پٮ۪ٹھ۔ ژےٚ پٮ۪ٹھ گژھِ حملہٕ، پٲکِستانس چھُ پیکٹ تتھ سۭتۍ، ڈِفینس پیکٹ۔ پٲکِستانس چھُ ضروٗری اتھ منٛز وسُن، یا چھُ پیکٹ پھٕٹراوُن۔ پٲکِستان ہیٚکہِ نہٕ پیکٹ پھٕٹرٲوِتھ کینٛہہ، کیونکہ تٔمِس چھُ قرضہٕ دِوان، تِمن چھُ اکھ رِشتہٕ یِمن سۭتۍ۔ تِم ہیٚکن نہٕ، ناچار گژھِ سُہ تہِ جنگس منٛز۔ وۄنۍ کمن کم چھِ جنگ لڑان؟ مُسلمان مُسلمانس سۭتۍ۔ ایرانس تہِ نۄقصان، مُسلمان مُلکن تہِ نۄقصان۔ زینان کُس چھُ؟ امریکہ تہٕ اسرائیل۔ سُہ یی پگاہ ٹینکر واد، جہاز واد، تیٖل کٔڑِتھ، تٔمِس چھُنہٕ کَڑنہِ کٕہٕنۍ۔ تٔمِس نہ چھُ 10% دِنۍ، نہ چھُ تٔمِس 20%۔ آز تُہۍ چھِو بوزان، جنگ گوٚو نَیہِ سرٕ شروٗع۔ امریکہن کوٚر دوٚیمہِ طریٖقہٕ وۄنۍ جنگ۔ مےٚ کیٛازِ چھُ وَسُن؟ بہٕ کیٛازِ وَسہٕ؟ کوٗشِش چھِ وٕنکیٚس نہ یِمَے لڑاو۔ بوٚڑ اعلان اکھ کوٚر امریکہن کہِ بہٕ کیٛازِ دِمو تۄہہِ مُفت؟ بہٕ چھُسو تۄہہِ رٲچھ کران۔ کٔمِس تہِ چھُو رٲچھ کران؟ گۄڈٕنیُک سوال چھُ یہِ، سعودی عربس، قطرس، عرب ایمِریٹس، یِمن کٔمِس تہِ چھُ یہِ؟ یِمن کُس چھُ دُشمن؟ بہٕ چھُسو تُہنٛدِس علاقس منٛز بیس بنٲوِتھ تۄہہِ رٲچھ، مِنت میٲنۍ چھو تۄہہِ یہِ کہِ بہٕ چھُسو مُفت رٲچھ کران۔ در حالانکہ یِم تہِ اخراجات یِمن بیسن پٮ۪ٹھ گژھان چھِ، تِم چھِ یِمن مُلکن دِنۍ۔ وۄنۍ چھُسو بہٕ تۄہہِ رٲچھ کران، مُفت چھُسو رٲچھ کران، لہذا یِم تُہنٛدۍ ٹینکر گُزرن، 20% دیٖزیو مےٚ۔ یِم تُہنٛدۍ جہاز نیرن، یہِ کینٛہہ اتھ پٮ۪ٹھ آسہِ، یُتھ اتھ قۭمتھ آسہِ، 20% دیٖزیو مےٚ۔ کیٛازِ دِمو 20%؟ ہو، گنڈٕ فنڈ۔ گوٚو یہِ اکھ۔ دُشمن کُس چھُ، یہِ تہِ وَنو تۄہہِ بہٕ دُشمن۔ دُشمن چھُو تۄہہِ ایران۔ لہذا کرٕ بہٕ تُہنٛز سرزمیٖن استعمال کٔمِس خلاف؟ ایرانس خلاف، یُس تۄہہِ بوے اوسوٕ قرآنس منٛز، یِم تۄہہِ پنٕنۍ ٲسِو، مُسلمان اوسوٕ، أمِس خلاف تۄہہِ یہِ مےٚ اتھ منٛز خرچہٕ گژھِ، یہِ تہِ چھُو تۄہے دیُن۔ یُس مےٚ جنگس منٛز خرچہٕ گژھِ، یہِ تہِ چھُ، یُس مےٚ نۄقصان گژھِ، سُہ تہِ چھُ تۄہے دیُن۔ آز تھوٚومو 20%، پگاہ بنیو موٗڈ، بہٕ تھاوو تۄہہِ 40%، تہِ تہِ چھُو دیُن، تہِ تہِ چھُو دیُن۔ تہٕ گارنٹی کیٛاہ چھِ کہِ یِمن مُلکن آزٕ امریکہ رٲچھ کران چھُ ایرانس نِش، 10 وٕہٕرۍ، وٕہٕرۍ، 2 وٕہٕرۍ، 3 وٕہٕرۍ، یِمنٕے پٮ۪ٹھ گژھِ نہٕ حملہٕ کِہیٖنۍ؟ اتھ کۄس گارنٹی چھِ؟ کرائٹیریا کیٛاہ چھُ؟ اکوے، امریکہس تہٕ اسرائیلس خلاف گژھِ نہٕ وۄتھُن کینٛہہ، تیٖتِس کالس چھُو تُہۍ محفوٗظ۔ امریکہ و اسرائیل یہِ یژھِ تہِ ہیٚکہِ کٔرِتھ، یہِ یژھِ تہِ ہیٚکہِ کٔرِتھ۔ اسرائیل چھُنہٕ کُنہِ انٹرنیشنل لاہُک پابند کِہیٖنۍ۔ تٔمۍ چھُ ووٚنمُت گۄڈٕنیتھٕے، مےٚ یہِ خۄش کرِ، مےٚ چھُ تہِ کرُن، تُہۍ مٲنۍتو یا متہٕ مٲنِو۔ تٔمِس چھُ بوٚڑ بارٕ ساتھ دِنہٕ وول امریکہ، تٔمِس چھِ تٔمۍ شاہ رگ رٔٹمٕژ امریکہس منٛز، یِم چھِ مجبوٗر تٔمِس۔ ہو، قرآن چھُ واضح ونان، "لن ترضى عنك اليهود والنصارى"، تِم گژھنَے نہٕ ژےٚ رٲضی، ییٖتِس کالس نہٕ ژےٚ دیٖن ژےٚ نِش نِنَے۔ یِم چھِ أسۍ سٲری خانہ کعبس منٛز چھِ قرآن پرن وٲلۍ، حٲفظ قرآن، قٲری قرآن، تمام عرب کنٹریزن منٛز وٕچھِو تُہۍ، وقتس پٮ۪ٹھ نٮ۪ماز، اول وقت نٮ۪ماز، جماعتن منٛز قرآن یِوان پرنہٕ، قرآن، حٲفظ قرآن یِوان، یہِ چھِ سٲری پران، یہِ چھِ سٲری یِم پران۔ مگر تمہِ پتہٕ تہِ چھِ بیعت کران یِمنٕے۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، یُس راتھ تام میڈیشن کران اوس، یُس دۄن امریکہس تہٕ ایرانس منٛز باگ اوس پٲکِستان، کہِ أسۍ ہسا کرو تۄہہِ منٛز باگ تفاہُم، یہِ گوٚژھ نہٕ یہِ جنگ بڑُن کِہیٖنۍ، یتھ اکھ MOU تہِ ساین گوٚو۔ وارٕ وارٕ، وارٕ وارٕ وٲژ حالت توٚت پٮ۪ٹھ، کار کوٚرُکھ تیُتھ کہِ أمِس تہِ چھُ اتھ جنگس منٛز وسُن۔ چوٗنٛکہِ ییٚمہِ ساتہٕ ایران کوٚر کلیئر، ییٚمہِ مُلکہٕ پٮ۪ٹھ مےٚ حملہٕ گژھِ، بہٕ کرٕ تتھ مُلکس حملہٕ۔ گۄڈٕنیُک ٹارگیٹ آسہِ مےٚ بیس، چوٗنٛکہِ یِمن مُلکن منٛز چھِ امریکن بیسز، مےٚ چھُ کرُن بیسن پٮ۪ٹھ حملہٕ۔ امریکہ چھُ اتھ بدل پٲٹھۍ نِوان کہِ یہِ چھُنہٕ مےٚ پٮ۪ٹھ گژھان حملہٕ کینٛہہ، یہِ چھُ تۄہہِ پٮ۪ٹھ گژھان حملہٕ۔ ہو، سعودی عربس ییٚمہِ ساتہٕ یی وننہٕ، ژےٚ پٮ۪ٹھ گوٚو یہِ حملہٕ، در حالانکہ حملہٕ کتھ پٮ۪ٹھ گوٚو؟ امریکن بیسن پٮ۪ٹھ۔ ژےٚ پٮ۪ٹھ گژھِ حملہٕ، پٲکِستانس چھُ پیکٹ تتھ سۭتۍ، ڈِفینس پیکٹ چھُ، پٲکِستانس چھُ ضروٗری اتھ منٛز وسُن، یا چھُ پیکٹ پھٕٹراوُن۔ پٲکِستان ہیٚکہِ نہٕ پیکٹ پھٕٹرٲوِتھ کینٛہہ، چوٗنٛکہِ تٔمِس چھُ قرضہٕ دِوان، تِمن چھُ اکھ رِشتہٕ یِمن سۭتۍ، تِم ہیٚکن نہٕ، ناچار گژھِ سُہ تہِ جنگس منٛز۔ وۄنۍ کمن کم چھِ جنگ لڑان؟ مُسلمان مُسلمانس سۭتۍ۔ ایرانس تہِ نۄقصان، مُسلمان مُلکن تہِ نۄقصان۔ زینان کُس چھُ؟ امریکہ تہٕ اسرائیل۔ سُہ نی پگاہ ٹینکر واد، جہاز واد تیٖل کٔڑِتھ، تٔمِس رُکایہِ نہٕ کٕہٕنۍ۔ تٔمِس نہ چھِ 10% دِنۍ، نہ چھِ تٔمِس 20% دِنۍ، کٲنٛسہِ چھِنہٕ دِنۍ۔ اتھ منٛز چھِ أڑۍ یِم ژھۄپہٕ کٔرِتھ چھِ۔ یہِ چھِ شناخت، دیٖنٕچ تہِ سطحی شناخت، دُشمن سٕنٛز تہِ سطحی شناخت۔ یہِ بنیو سورُے حالات کوف۔ نۄم کم چھِ؟ یِمو تُج علم، دوٚپُکھ دُنیاہَس پٮ۪ٹھ چھُ ظُلم گژھان، خصوٗصاً مُسلمانَن پٮ۪ٹھ چھُ ظُلم گژھان۔ چوٗنٛکہِ وٲجِب چھُ پرٛٮ۪تھ أکِس مُسلمانَس امر بالمعروف و نہی عن المنکر۔ اگر حکوٗمت چھس، حکوٗمتی لحاظ چھُس امر بالمعروف و نہی عن المنکر کرُن۔ گوٚو، یِم اگر حکوٗمت امیر المومنین سٕنٛدِس نظریہس پٮ۪ٹھ قٲیِم کران چھُ، اگر ظُلم گژھان چھُ، یِمن چھُ آواز تُلٕنۍ۔ گوٚو، یِمو دِژ قۄربٲنی، یہِ کیٛاہ اوسُکھ تہِ دِتُکھ؟ کمہِ خٲطرٕ؟ یہِ حسین علیہ الصلوۃ والسلام سُنٛد انقلاب زِندٕ تھاونہٕ خٲطرٕ۔ سُہ ذمہٕ دٲری یۄس جناب زینب کبریٰ سلام اللہ علیہا پوٗرٕ اُمت مسلمہ دِوان چھِ، سۄ ذمہٕ دٲری نکھٕ والنہٕ خٲطرٕ۔ تِمن حالاتن منٛز، یِم تہِ حالات بنن، تِمن منٛز حقیٖقت ونٕنۍ، ولو چہِ امہِ خٲطرٕ قۄربٲنی تہِ پیٚیہِ دِنۍ۔ جناب زینب سلام اللہ علیہا ییٚمہِ ساتہٕ یہِ خطبہٕ بیان کران چھِ، أمۍ سٕنٛز حالات چھَنہٕ عٲدی حالات کینٛہہ۔ أمۍ سٕنٛدۍ حالات چھِنہٕ عٲدی کہِ أسۍ وَنو، مثلاً، شرٲیِط جناب زینب کبریٰ چھِ عٲدی، یہِ چھِ بَڑٕ آرام سان، یہِ چھِ آمٕژ تیٲری کٔرِتھ، أمِس چھُ خطبہٕ دیُن کوفس منٛز، أمِس چھُ برونٛٹھ کَنہِ آڈینس تھوٚومُت، أمِس چھُ یِمَن وَنُن، یِم چھِ بوزَن خٲطرٕ تیار۔ نہ، یہِ چھَنہٕ آسان کٕہٕنۍ کَتھ۔ یہِ چھَنہٕ کٕہٕنۍ کَتھ، بلکہِ أمِس چھِ حقیٖقت تِمَن حالاتَن منٛز وَنٕنۍ، یِم سٲری أمِس خلاف چھِ، یِم سٲری حالات أمِس خلاف چھِ۔ ییٚمۍ ییٚمۍ یہِ رسالت رٔٹ، ییٚمۍ ییٚمۍ یہِ کٲم رٔٹ، سُہ ہیٚکہِ نہٕ عذر خواہی کٔرِتھ کینٛہہ۔ مےٚ چھُ مُلکَس پٮ۪ٹھ حملہٕ گژھان، مےٚ مورُکھ رہبر، مےٚ مٲرِکھ کمانڈر، مےٚ مٲرِکھ۔ آز تہِ صُبحہٕ پٮ۪ٹھ گٔے تقریباً 38، 39، ٲدۍ اوسُس بہٕ اکھ نِوٕز پران، 38، 39 گٔے شہیٖد، کۭتۍ تام ہتھ گٔے زخمی۔ یِمن تازٕ حملہٕ یِم گٔے آز، اوترٕ پٮ۪ٹھ چھنہٕ کتھٕے، تازٕ حملہٕ۔ وۄنۍ چھِ مےٚ مران، مےٚ چھُ نہ، چوٗنٛکہِ جناب زینب چھُ ہیٚچھناوان، اگر شرٲیِط تہٕ حالات ژےٚ خلاف آسنَے، تِم گٔے تٔتی تھاوٕنۍ، تِم گٔے پننِس حالتن منٛز انٕنۍ، مگر کتھ گٔے ونٕنۍ۔